یہِ ٹنل کرٛاس کٔرتھٕے چھِ أسۍ واتان کٔشیٖر بالہٕ اَپٲرمہِ ہٕنٛدِس حصس منٛز، تہٕ یَتھ منٛز بانِہال چھُ یِوان۔ بانِہالَس کِتھ کٔنۍ پیوٚو ناو بانِہال، اَمِچ ہسٹری کیٛاہ چھِ، کِتھ کٔنۍ بسے ییٚتہِ لُکھ، کِتھ کٔنٮ۪تھ آیہِ کٔشیٖرِ پٮ۪ٹھ یور لُکھ، کِتھ پٲٹھۍ تٔرۍ رازٕ یور، کِتھ پٲٹھۍ اوس یہِ پیٖر پنٛژالُک روڈ قٲتِل یِوان ماننہٕ، تہٕ کِتھ پٲٹھۍ گٔے یہِ کَتھ عام زِ پانٛژٲلۍ کاو ہیوٗ چھُکھ۔ یِمن سارنٕے پٮ۪ٹھ کَرو أسۍ کَتھ بانِہال ناوچہِ یَتھ سیٖریٖز منٛز۔ تہٕ گۄڈٕنیُک ویٖڈیو چھُ ہسٹری آف بانِہال۔ It is gateway of Kashmir، یہِ چھُ واقعی صدر دروازٕ کٔشیٖرِ منٛز اَژنہٕ خٲطرٕ حظ۔ ؤلِو تیٚلہِ کرو بسم اللہ سانہِ ییٚمہِ بانِہال سیٖریٖزٕچ۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ أسۍ چھِ وٕنکیٚس بانہال کِس یَتھ خوٗبصوٗرت قصبس منٛز، یَتھ وَنان چھِ کٔشیٖر بالہٕ اَپارِ، کٔشیٖرِ منٛز۔ تہٕ وٕنکیٚس چھِ أسۍ کٔشیٖر بالہٕ یَپارِ۔ تہٕ ییٚمہِ ساتَن أسۍ کُنہِ تہِ علاقٕچ ہسٹری تۄہہِ تانٮ۪تھ واتناوان چھِ، أسۍ چھِ گۄڈٕ دِوان نظر تَمہِ علاقہٕ کِس ناوَس پٮ۪ٹھ، یعنی یہِ ناو بَنیٛاو کِتھ پٲٹھۍ۔ تہٕ ییٚمہِ ساتہٕ بانہالٕچ کَتھ چھےٚ یِوان، اَتہِ چھےٚ یِوان اَتھ ناوَس پَتہٕ اَسہِ ژور تھیری لَبنہٕ۔ نمبر 1 چھُ یہِ بنشالا، نمبر 2 چھُ دیوگول، نمبر 3 چھُ بانِہال تہٕ نمبر 4 چھُ باہ نالہٕ۔ یِمن ژۄنوٕنی کرو وٮ۪ژھنَے أزکِس یَتھ خاص ویٖڈیوَس منٛز۔ مگر گۄڈٕ زانہو زِ یَتھ کٔشیٖر بالہٕ اَپارِ لٔج کِتھ کٔنٮ۪تھ بستی۔ سی بیٖچَس چھُ گیزِٹر آف کشمیٖرَس منٛز وَنان، مُختٔلِف کِتابَن ہُنٛد حوالہٕ دِتھ، کہِ بانہال چھُ واریاہ برٛونٛہہ پٮ۪ٹھ کٔشیٖرِ ہُنٛد پارٹ، بلکہِ یہِ چھِ سٲرٕے کٔشیٖر۔ تہٕ ابو الفضل تہِ چھُ، ییٚمہِ ساتہٕ سُہ لیکھان چھُ اَتھ پننہِ کِتابہِ منٛز، سُہ تہِ چھُ لیکھان کہِ یہِ بانہال ہسا چھُ پارٹ آف کشمیٖر۔ تہٕ کَتھ چھےٚ دراصل یِتھ پٲٹھۍ زِ أزیُک یُس کشمیٖری سپیٖکِنٛگ بانہالُک علاقہٕ چھُ، یہِ چھُ ژورَن علاقَن پٮ۪ٹھ محیط۔ اَکھ گوٚو خٲرکوٗٹ، بۄنکوٗٹ، دَناڑ تہٕ کَناڑ۔ یِم چھِ ژور اَنٛد، ییٚتہِ روزَن وٲلۍ لُکھ کٲشُر بولان چھِ تہٕ تِمَن چھُ بالکل کٲشُر کلچر۔ تہٕ وۄنۍ اگر أسۍ نظر ترٛاوو ییٚمہِ چہِ ہسٹری پٮ۪ٹھ، اَسہِ چھُ لَبنہٕ یِوان زِ کٔشیٖرِ ہِنٛدۍ یِم بادشاہ ہِندوٗ دورَس منٛز تَتہِ ہارناونہٕ آے، تِم ژٔلۍ ییٚمے پیٖر پانٛژال پیٚٹھۍ کِنۍ تہٕ وٲتۍ یَتھ علاقَس منٛز یۄس زَن تنٛگ گاٹھی ٲس تِمَن دۄہَن۔ خٲر، آز چھُ واریاہ وسیع علاقہٕ۔ تِم ٲسۍ یِم بال کرٛاس کٔرِتھ یَتھ علاقَس منٛز ژھٮ۪پنہِ یِوان۔ تہٕ یہِ سورُے علاقہٕ یَتھ منٛز بسن وٲلٮ۪ن لُکن ٲسۍ خاشا وَنان۔ تہٕ ڈینگ پال چھُ یِمنٕے خاشا قبیٖلُک اکھ رازٕ اوسمُت۔ تہٕ أتھۍ پٮ۪ٹھ چھُ پتہٕ آمُت بیٛاکھ اکھ رازٕ باگیکا۔ تہٕ أتھۍ دوران چھُ اَسہِ پتہٕ مہر کُل تہِ اکھ سُہ رازٕ یِوان کٔشیٖرِ پٮ۪ٹھ، یُس واریاہ زیادٕ قتلہٕ غارت چھُ کران کٔشیٖرِ اندر۔ تہٕ لُکھ چھِ تتہِ ژلان، ژھٮ۪پن جاین بیٚہوان، أڑۍ بانہال یِوان، أڑۍ باقین علاقن واتان۔ یِہوٚے مہر کُل، یِمن مُتعلق چھُ آمُت لیکھنہٕ زِ ییٚمہِ ساتن یِم ۂسۍ ہٮ۪تھ کٔشیٖرِ تٔرۍ، أمِس ہسا پیوٚو اکھ ہوٚس پہاڑی پٮ۪ٹھ بۄن، تٔمِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ تہٕ یہِ اوس یوٗتاہ ظٲلِم زِ أمۍ ژھٕنۍ أتھۍ سۭتۍ واریاہ ۂسۍ بۄن، تاکہِ یہِ تُلہِ ہے مَزٕ تِہنٛزن کرٛٮ۪کَن ہُنٛد۔ تہٕ اَتھ جایہِ چھِ ییٚتھۍ علاقَس منٛز آز تہِ ۂسۍ ونجی وَنان یا ۂسۍ منجن وَنان۔ مگر تُہۍ ٲسِو سونٛچان زِ اَتھ بانہالَس کِتھ کٔنٮ۪تھ پیوٚو ناو بانہال؟ ؤلِو تَتھ دِمو اَکھ نظرا۔ ییٚتِچ ابتدٲیی توٲریٖخ ٲس نہٕ بانہالہِ ہٕنٛز کٕہٕنۍ، تہٕ اَسہِ اوس پانَس یَتھ بارَس منٛز کنفیوٗجن کہِ بانہالہِ ہُنٛد ییٚتیُک وجہ تسمیہ کیٛاہ چھُ۔ تہٕ اَتھ پٮ۪ٹھ پیوٚو مےٚ کینٛہہ مُطالعہٕ کَرُن کینٛژَن توٲریٖخی نوادراتَن ہُنٛد۔ یِتھ پٲٹھۍ تۄہہِ ووٚنوُ، یَتھ چھُ، مطلب، یَتھ چھِ یہِ حظ یہِ باہ نال تہِ وَنان، یَتھ چھِ وَنان یہِ حظ یہِ بنشال تہِ، تہٕ یَتھ چھِ وَنان یہِ حظ یہِ بیٚیہِ تہِ اَکھ زٕ ناو، تہٕ اَصلی حقیٖقت کیٛاہ چھِ؟ بُنیٲدی چھُ حظ بانہال یُس چھُ، یہِ چھُ حظ جموں کشمیر کِس توٲریٖخَس منٛز اَکہِ دِلٕچ حیثیت تھاوان، اگر تُہۍ مٲنِو حظ۔ It is gateway of Kashmir، یہِ چھُ واقعی صدر دروازٕ کٔشیٖرِ منٛز اَژنہٕ خٲطرٕ حظ۔ یوٚتامَتھ اَمہِ کہِ ناوُک وجہ تسمیہ حظ چھُ، مطلب، تُہۍ دوٚپوُ کہِ اَتھ منٛز چھِ کینٛہہ چھِ وَنان باہ نالہٕ۔ ییٚمہِ ساتہٕ یہِ مُطالعہٕ مےٚ کوٚر باہ نالہٕ، تہٕ تہٕ عملی طور پر چھُنہٕ سُہ جسٹِفاے گژھان، کیٛازِ بانہال علاوٕ چھِ ییٚتہِ بیٚیہِ تہِ واریاہ نالہٕ، مطلب، ییٚتہِ چھُ بانہال حظ، ییٚتہِ چھُ حظ ٹیٚٹنہِ حال، ییٚتہِ چھُ تاجنہِ حال، ییٚتہِ چھُ تُلہِ حال، ییٚتہِ چھُ چاچہِ حال۔ یِم ناو چھِ تہٕ اَتھ یۄس أسۍ کَران چھِ، تیٚلہِ چھُنہٕ اَکُے بانہال یوت، تیٚلہِ چھِ واریاہ یِم نالہٕ تہٕ 12 نالہٕ تہِ چھِنہٕ یِم کینٛہہ تہِ یِوان کینٛہہ تہِ۔ نو ڈاوُٹ، اگر زَن 12 تہِ آسَن، مگر توتہِ چھُنہٕ جسٹِفاے گژھان یہِ کینٛہہ تہِ۔ اَصلی چھُ اَسہِ نِش یُس تواریٖخُک اَسہِ نِش مُستَنَد حوالہٕ چھُ، سُہ چھُ کلہن پٔنڈِت سُنٛد حوالہٕ حظ پاتھن۔ تہٕ مےٚ چھُ باسان سُہ چھُ جسٹِفایڈ۔ تٔمۍ چھُ ووٚنمُت بانشال، سُہ اوس بہٕ یَژھان سُہ گۄڈٕ ناو بانشالا، بنشالا۔ بنشالا گوٚو یہِ جنگلوں کی جگہ تھی، ییٚتہِ ٲسۍ واریاہ جنگل ٲسۍ، پَتہٕ آیہِ تِم جنگل ژَٹنہٕ تہٕ آو قٲبلِ کاشت یہِ زٔمیٖن ییٚتیُک بَناونہٕ۔ تہٕ پَتہٕ سُہ بَنیو بنشالا بَنیو پَتہٕ بانشالا۔ بانشالاہَس پَتہٕ حظ بَنیو پَتہٕ بانہال تہٕ بنہال تہٕ پَتہٕ بَنیو بانہال۔ بیٚیہِ چھُ تٔمۍ اَکھ خاص ذِکِر کوٚرمُت، یُس اوس قلعہ بانشالا۔ اور سُہ چھُ مےٚ باسان، سُہ چھُ بِلکُل حق بجٲنِب، کیٛازِ ییٚمہِ ساتہٕ بِکشوٗ چرس شِکست گٔمٕژ چھِ کٔشیٖرِ پٮ۪ٹھ تران تران، سُہ چھُ أتھۍ قلعہ بانشالاہَس منٛز، أتھی چھُ لاسٹَس پٮ۪ٹھ گوٚمُت تَتہِ تصادُم، جہاں پر دَپان چھِ بِکشوٗ چرس آو مارنہٕ۔ تَتہِ چھُ وٕنہِ تہِ اَکھ اَمہِ قٕسمُک سراے ہِش باسان، سُہ چھُ باسان واقعی سُہ چھُ اوسمُت تَتہِ قلعہٕ حظ تَتٮ۪تھ یِوان، سُہ چھُ تَتہِ یُس جواہر ٹنل چھُ، اَتہِ بۄنہٕ کَنہِ چھُ اَکھ گام اَکھ اَتہِ، تہٕ اَتٮ۪تھ یِوان چھُ سُہ وٕنہِ تہِ موٗجوٗد، تَمِکۍ آثار چھِ موٗجوٗد، تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ۔ تہٕ یِم چیٖز چھِ یِم زَن اَسہِ یہِ کَران چھِ، یہِ حظ یہِ اَتھ کَران چھِ تصدیٖق کہِ یہِ ہیٚکہِ بانشالَے ٲسِتھ تہٕ بانہال چھُ اَمی ہیوٗ ناو اَتھ کہِ یہ جنگل، ییٚتہِ ٲسۍ مٕتۍ جنگلی علاقہٕ اوس یہِ، یَپٲرۍ چھِ ٲسمٕتۍ گھنے جنگل تھے یہاں پر جن کو کاٹ کر پھر قابل کاشت بنایا گیا۔ توٲریٖخی طور اوس ییٚمیُک نٮ۪صٕف حِصہٕ حظ، بانہالہِ ہُنٛد نٮ۪صٕف حِصہٕ اوس راجا کِشتواڑَس سۭتۍ حظ۔ ییٚتہِ چھُ وٕنہِ تہِ کِشتواڑُک پَل چھِ تَتھ وَنان، کِشتواڑ کٔنۍ حظ۔ تہٕ یہِ تَتھ سۭتۍ اوس پوگل علاقہٕ وغٲرٕ، تہٕ اَتہِ علاوٕ اوس یہِ کِشتواڑ راجَس سۭتۍ۔ راج کِشتواڑ اوس اَکھ اِنڈِپٮ۪نڈنٹ راجواڑ۔ تہٕ یہِ اوس نٮ۪صٕف حِصہٕ تَتھ سۭتۍ۔ باقٕے یُس نٮ۪صٕف حِصہٕ اوس، سُہ اوس یَتھ حظ، یَتھ شاہبادَس سۭتۍ حظ، ڈوٗرو شاہبادَس سۭتۍ۔ تہٕ ییٚتہِ ٲسۍ، مےٚ چھُ یاد، یہِ چھِ بُزرگ سٲنۍ ٲسۍ وَنان کہِ ییٚتہِ ٲسۍ جُمعہ نٮ۪ماز خٲطرٕ ٲسۍ ییٚتِکۍ لُکھ گژھان، ییٚتہِ ٲس نہٕ جامع مسجد، ییٚتِکۍ لُکھ ٲسۍ گژھان جُمعہ نٮ۪ماز پَرنہٕ خٲطرٕ، ٲسۍ یہِ پیٖر پنچال ٹنل پاس کٔرِتھ واتان ڈوٗرو، تَتہِ ٲسۍ نٮ۪ماز پٔرِتھ شامَس واپَس یِوان۔ برونٛہہ کالہِ، برونٛہہ کینٛہہ ہَتھ ؤری، کینٛہہ درٛاے جنتٕکۍ بَر تٔرِتھ۔ اَتھ ٲسۍ بیوٚن بیوٚن کینٛہہ وجہ۔ کینٛہہ درٛاگہٕ مٔنٛزۍ بۄچھِ ۂتۍ ژٔلِتھ، کینٛہہ نٔوۍ علاقے سر کٔرِتھ، کینٛہہ ظُلمہٕ کے تَمہِ خوفہٕ ۂتۍ لٔگۍمٕتۍ کوہن بالن کھٔٹِتھ، کینٛہہ سرحدن بٔرژر کٔرِتھ، بیٚیہِ کینٛہہ زٔمیٖنو زر وٕچھِتھ۔ ویٚجبیارِ ڈوٗرِکۍ شانٛگہٕ سٕکۍ، کۄلگوم مٹنٕکۍ دِوسرٕکۍ، سانٮ۪ن جدن ہٕنٛدۍ مٲلۍ بب۔ بٹھ وٲنۍ رٲتھٕر تانترے، اِتوٗ تہٕ بابا ماگرے، کُٹے گنے نیایک پرے، میٖرن تہٕ ڈارن ہٕنٛز لرے۔ کینٛہہ چھِی ژٔرِل کینٛہہ آشرے، ناگم وِرٮ۪ن تل لامبرے، کسکوٗٹ تے زِنہِ ہالہِ کینٛہہ، کُٹھ تل تہٕ گوٚنٛڈ بیٚیہِ کرایہِ کینٛہہ، موہ بالہٕ پٮ۪ٹھ تا ناگہٕ بل، نوگام بیٚیہِ ییٚتہِ آڑٕ بل، گامن گُٹھن چھِم ناو یِم، کھِوٹن تہِ کٲشِرۍ ناو چھِم۔ کینٛہہ بادشاہ چھِ ہندو دورٕکۍ ییٚتھۍ پیٖر پنژالس کرٛاس کٔرِتھ ییٚتھۍ علاقس منٛز ژھٮ۪پنہِ بیٖٹھمٕتۍ، یِمن منٛز ڈینگ پال تہِ اکھ بادشاہ چھُ اوسمُت، یِم کھاشا قبیٖلٕکۍ لُکھ چھِ ٲسمٕتۍ۔ یِمنٕے منٛز چھُ پتہٕ آسان بیٛاکھ اکھ بادشاہ، ییٚمِس ونان چھِ باگیکا۔ تہٕ ییٚمہِ ساتن کھاشا یتھ علاقس منٛز بیہوان چھِ، تِم چھِ پتہٕ اتھ پیٖر پنژال پیٚٹھۍ یور یِنہٕ وٲلِس پرٛٮ۪تھ کٲنٛسہِ انسانس تنگ کران۔ یہِ چھُ ییٚتِچ لُکہٕ ووتُر، یہِ چھُ ییٚتِچ لُکہٕ کتھ، یہِ چھُ ییٚتیُک لوک ادب اسہِ ونان۔ تہٕ ییٚمہِ ساتہٕ یِم تنگ چھِ یِمن کران، یہِ سلسلہٕ چھُ واریاہس ٹایمس جٲری روزان۔ تہٕ أتھۍ دوران چھُ کٔشیٖرِ منٛز یِوان اسلامُک بہار، یُس زن یِوان چھُ بارہمولہ کوہالہ سڑکہِ کِنۍ۔ چوٗنٛکہِ یِکُن چھُنہٕ تَمیُک تسلط زیادٕ اوسمُت کینٛہہ، تہٕ کٔشیٖرِ منٛز چھُ بیشتر آبٲدی سُہ چھِ اسلام اَنان تہٕ اسلام قبوٗل کران۔ تہٕ اَتھ دوران چھُ پتہٕ مُسلمانن ہٕنٛدۍ بادشاہ یور تسلط قٲیِم کرنہٕ خٲطرٕ، یِمن خاشاہن دوٗر ژلراونہٕ خٲطرٕ یوکُن رُخ کران۔ تہٕ أتھۍ دوران چھُ ییٚتہِ واریاہ زیادٕ جنگ و جدل گژھان، واریاہ لاشہِ چھِ پٮ۪وان، ہورٕکۍ تہِ چھِ یِوان مارنہٕ، یورٕکۍ تہِ چھِ یِوان مارنہٕ۔ تہٕ أتھۍ دوران چھِ واریاہ خاشا قبیٖلٕکۍ لُکھ، تِم تہِ چھِ اسلام کِس دٲیرس منٛز دٲخِل گژھان، یِمن پتہٕ شان چھِ ونان۔ چوٗنٛکہِ اگر أسۍ آز تہِ دِمو ریونیو ریکارڈسن نظر، اسہِ یِیہِ شان کٮ۪ن ناون پٮ۪ٹھ واریاہ زٔمیٖن لبنہٕ یتھ بانہالس منٛز۔ تہٕ یِم اسلام قبوٗل چھِنہٕ کران، تِم چھِ ژلان پوگل، پٔرِستان یا باقٕے باقٕے جاین، یِم زن ییٚتھۍ بانہالٕکۍ تِم علاقہٕ چھِ، یِمن جاین زیادٕ تر نان کشمیری سپیکنگ آبٲدی چھِ آز تہِ بسان۔ تہٕ بانہال چھُ ژورن علاقن پٮ۪ٹھ محیط، ییٚتہِ کٲشُر کلچر چھُ، ییٚتہِ کٲشِر زبان چھےٚ۔ دناڑ، کناڑ، خٲر کوٗٹ تہٕ بۄنہٕ کوٗٹ۔ یِمن ژورن علاقن منٛز چھِ بانہالس منٛز آز تہِ کٲشُر کلچر بدستوٗر قٲیِم۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سون یہِ ویٖڈیو ٹارِ کھوٚتمُت۔ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرِو اَسہِ مدد، اَتھ پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کٔرِتھ۔ باقٕے چھُ بانہالُک یہِ سفر جٲری۔ یَتھ سلسلس منٛز وٕچھِو تُہۍ بیٚیہِ زٕ ژور ویٖڈیو، یِمن منٛز أسۍ کتھ کرو ییٚتہِ کِس کلچرس مُتعلق، ییٚتہِ کِس ہیریٹیجس مُتعلق تہٕ ییٚتہِ کِس آرکیٹیکچرس مُتعلق۔ بانہالُک یہِ خاص سفر حض چھُ جٲری۔